السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ آمٕتۍ آز یَتھ زِیارتَس پٮ۪ٹھ، ییٚمۍ سُنٛد ناو چھُ حضرت پیٖر عبدالمجیٖد صٲب، یُس پہل دَجہِ وٕنکیٚنَس یُس زِیارت چھُ۔ أمۍ سُنٛد آبٲیی وطن چھُ ڈینگی وچار رفیع آباد، ڈسٹرکٹ بارہمولہَس منٛز، ییٚتہِ أمۍ جنم نِمُت چھُ۔ وٕنکیٚنَس چھُ یہِ ڈسٹرکٹ بارہمولہ، یَتھ کۄپوٲرِس منٛز یہِ جاے، یُس ہندوارِ پٮ۪ٹھ تقریباً 13 کلوٗمیٖٹر دوٗر چھُ۔ تہٕ لہذا چھِ أسۍ یہِ مسیج یژھان واتناوٕنۍ کہِ 11 اپریل اوس أمۍ سُنٛد دۄہ یِوان مناونہٕ۔ یہِ 11 اپریل، یَتھ منٛز آو ماہِ رمضان، یہِ دۄہ یی مناونہٕ وۄنۍ 11 مئی۔ یُس محمد صدیق چھُ ییٚتہِ پہل دجہِ شریٖفَس منٛز بسان، محمد صدیق لون، تہٕ تٔمۍ سٕنٛدِ گرِ تہِ چھُ آسان پٔژھۍ واریاہ۔ 11 مئی یَس منٛز کالہٕ تہِ چھُ آسان تَتہِ تہِ آسان شب۔ 10 مئی آسہِ تَتہِ ژیٖرۍ شب، تہٕ صُبحَس آسہِ 11 مئی انشاء اللہ الرحمن أمۍ سُنٛد دۄہ یُس مناونہٕ یی۔ تہٕ یہِ چھُنہٕ لۄکٕٹ ہستی کینٛہہ، أمۍ سٕنٛز سوانحی ہٮ۪کو نہٕ یِتھ پٲٹھۍ بیان کٔرِتھ کینٛہہ۔ اگر انشاء اللہ الرحمن ٹایم اوس تہٕ تَمہِ دۄہ کرو تھوڑا بہت أمۍ سٕنٛدِس اَتھ پٮ۪ٹھ ترٛاوو روشنی۔ تہٕ أمِس ٲسۍ وَنان فخر السلطان، کینٛہہ ٲسۍ أمِس وَنان مجیدِ خۄداے۔ اَڑٮ۪ن جایَن چھِ اَسہِ بوٗزمُت، أمِس ہسا ٲسۍ وَنان دوٚگُن سُلطان۔ یہِ چھُ سُہ ہستی، ییٚمۍ کٲج ناگَس منٛز تہِ چھُ چِلہٕ کوٚڑمُت۔ اَسہِ چھُ پانہٕ بوٗزمُت، ریڈیو کشمیٖر وٲلۍ ٲسۍ وَنان اَکہِ دۄہ، دَپان ٲسۍ، أسۍ ہسا وٲتۍ أکِس جایہِ، یَتھ ہسا چھُ وَنان کٲج ناگ۔ البتہ ییٚتہِ ہسا چھُ سایڈَس کَنہِ أکِس لیکھِتھ کھٔنِتھ، ییٚتہِ چھُ اوسمُت حضرتِ مجیٖد صٲب پہل دَجہِ ہُنٛد۔ 40 دۄہَن یَتھ جایہِ پیوٚو اَسہِ آکسیجن سۭتۍ اَنُن۔ ییٚتہِ چھُنہٕ آکسیجن تہِ دٔستیاب کینٛہہ۔ تھوڑا بہت کَرو أمۍ سُنٛد یہِ۔ البتہ 11 مئی یی أمۍ سُنٛد مناونہٕ یہِ دۄہ۔ کالہٕ آسہِ شب، 10 مئی آسہِ شب، 11 مئی یی مناونہٕ أمۍ سُنٛد دۄہ انشاء اللہ الرحمن۔ وارٕ کارٕ۔ السلام علیکم۔